دِل مےٚ اوسُم، سُہ کوٚرمَے حوالہٕ۔ کُنُے دِل مےٚ اوسُم، سُہ کوٚرمَے حوالہٕ۔ ملالَے روٚٹُن ہا بالہٕ۔ دوستو، پتھ کُن وٕچھِو تُہۍ، خۄش صٲبنٮ۪ن تہٕ غلام محی الدیٖنن گوٚو پانہٕ ؤنۍ رِشتہٕ، تَمہِ پٮ۪ٹھ ہیٚتۍ آیہِ اورٕ یورٕ بٲگرن، مگر اچانک پیٚیہِ یِمن مٲدۍ فِتنل سٕنٛز نظر۔ ؤلِو وٕچھو یتھ ویڈیوس منٛز سُہ لاگہِ اتھ رِشتہٕ درٛوتھ کِنہٕ مۄکژٕے ژھٕنٮ۪س۔ آ، رحیم صٲبُن حویلی گٔے۔ مکان ہا چھُس بڑٕ جوان، مگر أمِس چھُنہٕ پَے یور ژاو مٲدۍ فِتنل۔ أمِس دِمہٕ بہٕ بیٚیہِ رِشتہٕ کرنہٕ۔ مےٚ وَنان مٲدۍ فِتنل۔ آ، سلامت، سلامت، سلامت۔ تۄہہِ کَتہِ بوٗزوٕ؟ اچھا، یا مُشتاق صٲبُن ووٚن مےٚ پانَے۔ آ، گُنڈَس ہے گُنڈَس۔ اور چھےٚ بَڑٕ رٕژ۔ دَپان اَصٕل چھےٚ۔ بہٕ گوس نہٕ وٕنہِ پانہٕ کینٛہہ تہٕ گژھو صُبحَس۔ اَدٕ سا بیٚہہ رۄبَس حوالہٕ۔ خۄجہِ صٲب، ییٚتہِ چھِو حظ؟ آ، ییٚتہِ چھِ، ییٚتہِ چھِ۔ وٕچھ سا، یہِ کُس چھُ؟ السلام علیکم۔ وعلیکم السلام۔ خۄجہِ صٲب، ٹھیٖک چھِو حظ؟ ٹھیٖک پٲٹھۍ۔ اَصٕل پٲٹھۍ۔ تُہۍ چھِوا ٹھیٖکٕے؟ شُکُر خۄداے کریٖمَس کُن، باقٕے ٲسِو سٲری ٹھیٖک؟ تُہُنٛد تعارُف چھُنہٕ مےٚ کینٛہہ۔ مےٚ وَنان ٹاٹھۍ آسان سٲری ماد کاک، ماد کاک۔ تُہۍ خۄجہِ کَتہِ زٲنِو پَتہٕ لۄکٕٹۍ مٲنۍ؟ بہٕ زانو تُہۍ اَصٕل پٲٹھۍ۔ نہ سا، مےٚ چھُ یِمن گۄڈٕنِچ لَٹہِ وٕچھمُت، تَوَے چھُس بہٕ وَنان۔ مےٚ بوٗز تۄہہِ چھُو مُشتاق احمدَس گوٚنٛڈمُت کَتہِ تام۔ آ، بِلکُل۔ تَوَے آوُس بہٕ یور، مےٚ دوٚپ مُبارکہ کَرو، أتی چَمو چایہِ کَپا تہِ۔ سلامت، سلامت۔ أتۍ چھِ خۄجہِ چاے بَڑٕ میٖٹھ تہٕ مٔدٕر آسان۔ تَوَے آیاس یور۔ اَہن سا، یہِ چھُ بوٚڑ مُبارک۔ راتھٕے روٚٹُے نا اَسہِ آنکار۔ خۄجہِ صٲب، کَتھا وَنہٕ ہاو، مگر دَپان چھَنا، کیٛاہ وَن ژٕ، دَپان چھَنا، چھوٹا منہ بڑی بات۔ نہ، نہ، بے خوف وَن ژٕ، بے خوف۔ ییٚتہِ تۄہہِ کوٚرمُت چھُنا، تَتہِ چھُ شاید غلام محی الدیٖنٕے کوٚرمُت۔ آ، غلام محی۔ تِم چھِ اَسہِ ہمسایہِ۔ یا پوٚز چھُکھ وَنان؟ آ، تیٚلہِ لَرِ آسان بسان لَرِ۔ تیٚلہِ آسَکھ ژٕ اَصٕل پٲٹھۍ۔ اَصٕل پٲٹھۍ بہٕ زانان، سانہِ آنٛگنہٕ کِنۍ نیران کالج ییٚلہِ تٔمِس گژھُن چھُ آسان۔ کیُتھ گرا چھُ یہِ؟ دَپان ہے لٔڑکی چھےٚ بَڑٕ اَصٕل رٕژ۔ ژےٚ کٔمۍ چھَنے ووٚنمُت سۄ چھےٚ رٕژ؟ یِہوٚے اوس محمد سلطان یِوان۔ نہ، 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 غلط چھُنے ووٚنمُت۔ ہے، بہٕ اَصٕل پٲٹھۍ زانان، یورٕ گژھان کالج، تَتہِ آسان پارکَن پھیران۔ ہاے افسوس۔ یورٕ گژھان رِشتہٕ دارَن ہُنٛد، تَتہِ نِوان 10 10 دۄہہِ، پَیی نہٕ لَگان کَتہِ چھِ ٲسمٕژ۔ ییٚتہِ اگر مول وَنٮ۪س، ہے، دُکانَس پٮ۪ٹھ گژھِ، تَتہِ آسان بازرَن پھیران۔ ہے، کیٛاہ سا وَنہٕ؟ اَدٕ أمۍ کیٛاہ ووٚن مےٚ یہِ محمد سلطانَن؟ ہے، یِمَن ہسا چھِ آسان یَتھ سۭتۍ، پونٛسَن سۭتۍ، مٔنٛزِم یارَن۔ أمۍ دیُتا مےٚ تیٚلہِ بَتہٕ وَلَے؟ اَدٕ کیٛاہ دیُتنَے؟ مےٚ دوٚپ، یَتھ خۄجہِ گَرَس شوٗبہِ نہٕ تِژھ کوٗرا کینٛہہ، یَتھ گژھِ ہاے فاے کوٗرا آسٕنۍ۔ بِلکُل۔ میون ہے مانَکھ، ژٕ پھیر پوٚت۔ ہے، مےٚ ہسا وٲتۍ پٔتِم 4 ؤری پوٚتُے پھیران، وۄنۍ کوٗتاہ پوٚت پھیرٕ بہٕ؟ ہے نہ سا، سُہ شوٗبہِ نہٕ یَتھ گَرَس کینٛہہ، تٔمِس چھِنہٕ تِم اخلاقٕے۔ خبر کیٛاہ چھُنہٕ أمۍ مٔنٛزِم یورٕ ژےٚ ووٚنمُت، وۄنۍ چھِ پونٛسَن سۭتۍ آسان، باقٕے چھُنہٕ یِمَن کینٛہہ۔ تیٚلے دیُت مےٚ أمۍ دھوکھے۔ وۄنۍ دیُت مےٚ ژےٚ اَصٕل مشورٕ، ژٕ آسہَکھ تِم اَصٕل پٲٹھۍ زانان، تیٚلہِ کیٛاہ کَرٕ بہٕ وۄنۍ؟ میون ہے مانَکھ، ژٕ مہٕ کَر یہِ رِشتہٕ کینٛہہ۔ مےٚ کیٛاہ چھُ أمِس لٔڑکَس گوٚبرِ کیٛاہ تام؟ ہے نہ سا، یی گَرَے چھُ، پَتہٕ کٔشیٖرِ منٛز چھا کانٛہہ گَرٕ؟ ہے، اوترٕ پٮ۪ٹھ آیہِ مےٚ سٲری وَنان وَنان، پوٚت پھیر، پوٚت پھیر۔ پھیرٕ کوٚت بہٕ پوٚت؟ بہٕ تھوٚکُس وۄنۍ پوٚت پھیرِ پھیرِ۔ وۄنۍ بَنیٛا مےٚ أمِس لٔڑکَس کُنہِ جایہِ رِشتہٕ کِنہٕ مےٚ چھُ دۄہَے پوٚتُے یوت پھیرُن؟ تُہۍ چھِو خۄجہِ، تۄہہِ ہیٚکہٕ نہٕ کانٛہہ تہِ ہیٚکہِ تُہٕنٛدِس گَرَس منٛز کوٗر پَنٕنۍ دِتھ۔ مہ ہےٚ ژٕ پریشٲنی کٕہٕنۍ تہِ۔ ہے، ژےٚ دیُتُتھ مےٚ وقتَس پٮ۪ٹھ مشورٕ، نَتہٕ کیٛاہ سا گٔیاو سون گَرٕ تباہ، خاص کر میون لٔڑکہٕ۔ اَدٕ کیٛاہ ووٚنمَے؟ بہٕ کانٛہہ چھا چون بد؟ بہٕ نہ سا ہٮ۪کہٕ نہٕ یہِ احسان چون زٕہٕنۍ تہِ مٔشرٲیِتھ۔ اَدٕ سا، مےٚ چھُ بیٚکِس جایہِ تہِ گژھُن، مےٚ گوٚو ژیر، تہٕ مگر یہِ کیٛاہ ووٚنمَے؟ رِشتہٕ کٔرۍزٮ۪ن تَتہِ کینٛہہ، نَتہٕ گژھِ یہِ گَرٕ خراب۔ مےٚ تھوٚو یاد۔ اَدٕ سا، بیٚہہ رۄبَس حوالہٕ، ہا؟ اَدٕ کیٛاہ، نیر رۄبَس حوالہٕ۔ السلام علیکم۔ وعلیکم السلام۔ بہٕ نِمہٕ مےٚ أمِس مٔنٛزِم یٲرۍ سُنٛد مون۔ ہے، أمۍ کیٛاہ ووٚن مےٚ؟ مےٚ تُلُس وُتھ، مےٚ چھُ جِگر دَزان۔ ہے، بدنٲمی گٔے صحیح۔ بہٕ کیٛاہ سا لگاوٕ أمِس محمد سلطانَس گۄڈٕ فون۔ أمۍ کیٛازِ دیُت مےٚ یہِ دھوکہٕ؟ ہیلو؟ ہے، محمد سلطان چھُکھا؟ تَے یور یہِ جلدی، جلدی یہِ یور۔ رحیم خۄجہِ کَرٮ۪م نیٚچوِس خانٛدر، رٮ۪تھ دِژمَس أنٛدرٕ۔ یورٕ گٔژھتھٕے گژھِ رِشتہٕ ژھٕنُن ژٔٹِتھ۔ یہِ کٔرۍ مےٚ رِشتہٕ، مےٚ وَنان مٲہِر فِتنل۔ السلام علیکم خۄجہِ صٲب۔ وعلیکم السلام۔ واریاہ خۄش پٲٹھۍ چھُکھ حظ، ٹھیٖک پٲٹھۍ چھُکھ حظ؟ ہَتہٕ حظ بہٕ اوسُس وارِ منٛز نیران تہٕ تُہُنٛد فون آو۔ کیٛاہ لوٚگُتھ وارِ منٛز؟ کیٛاہ حظ چھُکھ وَنان خۄجہِ صٲب، ژٕ مہ حظ چھُکھ ہے، کیٛاہ وارِ منٛز؟ ژٕ ما چھُکھ دھوکہٕ چھُکھ دِوان اِنسانَس؟ ژٕ کیٛاہ چھُکھ یہِ کران؟ یہِ کیٛاہ دھوکہٕ کیٛاہ دیُتُتھ ژےٚ مےٚ؟ کُس حظ دھوکہٕ؟ ہے، ژےٚ بہٕ تاونَس لوگتَس۔ ژٕ ما چھُکھ کٲنٛسہِ کانہِ بٔرمٕتۍ؟ ہے، کوٚر نا اَتہِ رِشتہٕ، تِمَے چھِ خراب ٲسمٕتۍ۔ سُہ حظ چھُ واریاہ اَصٕل غلام محی الدیٖن خاندان۔ تُہۍ کیٛاہ چھِو یہِ وَنان؟ ہے، مےٚ ہا بوٗز، تِم چھِ ساروی کھۄتہٕ رٔدی اِنسان۔ تَتھ چھِ کَسلَتھ گَرَس منٛز کَران بہٕ خاندَر أمِس۔ تۄہہِ ما چھُو نا کٲنٛسہِ کانہِ بٔرمٕتۍ؟ نہ، مےٚ نہ چھُنہٕ لٔڑکہٕ برباد کَرُن تَتھ گَرَس منٛز۔ سۄ چھِ خراب لٔڑکی تہِ۔ دَپان ہا سۄ چھےٚ کالج گژھان ییٚتہِ تہٕ پَتہٕ آسان خبر کَمَن پارکَن پھیران۔ نہ حظ خۄجہِ صٲب، یہِ چھُ غلط۔ دراصل چھُ مےٚ تۄہہِ کٔمۍ تام مُنافقت حظ کوٚرمُت۔ خۄجہِ صٲب، تُہۍ دِیِو حظ پانَے نظر، اگر حظ مےٚ کانٛہہ خطا آسہِ، تُہۍ یُس سُہ سزا اَسہِ دِیِو، سُہ چھِ أسۍ رَٹنہٕ خٲطرٕ حظ تیار۔ کیٛاہ چھُکھ ژٕ وَنان؟ تَلہ وۄتھ، تَلہ وۄتھ مےٚ سۭتۍ۔ تَلہ حظ وۄتھ، بہٕ دِمہٕ پانہٕ نظر۔ آ، یہِ گوٚو غلام محی الدیٖنُن مکانہٕ۔ گوٚبرِ مٲلِس دیُتُس مےٚ فِتنہٕ، وۄنۍ گژھے بہٕ غلام محی الدیٖنَس، أمِس دَپے بہٕ، سُہ لٔڑکہٕ چھُ یُتھ تہٕ تیُتھ، یہِ تہِ گژھِ نہٕ تۄہہِ رِشتہٕ کَرُن کینٛہہ۔ ٲخٕر مےٚ وَنان مٲدۍ فِتنَل، مےٚ کَمَن کَمَن کوٚر فون، وۄنۍ گٔے یِم۔ کورِ ہٕنٛدِ رِشتہٕ طے گژھنہٕ سۭتۍ ووٚتھ میانیو شانو پٮ۪ٹھ نٮ۪صٕف بار۔ آز چھُس بہٕ سٮ۪ٹھاہ خۄش۔ السلام علیکم۔ وعلیکم السلام۔ مہد کاک، ٹھیٖک چھُکھا؟ بس شُکُر خۄداے وندِ کریٖمس کُن۔ صحت چھا ٹھیٖک؟ شُکُر، شُکُر۔ ژٕ چھُکھا ٹھیٖک؟ آ، شُکُر رۄبس کُن۔ یہِ چھا کوٗر ٹھیٖک؟ آ، ٹھیٖک۔ آز چھم خوشی، کورِ ہُنٛد رِشتہٕ گوٚم طے۔ ہے، تٔتھۍ سلسلس منٛز آو سا بہٕ یور۔ ژےٚ چھُے نا تٔمِس خۄجہِ سٕنٛدِ گرٕ کوٚرمُت رِشتہٕ؟ اہن۔ گرٕ، بہٕ اوسَے ژےٚ ہمساے، کم سے کم پرٛژھ زِ مےٚ۔ سۄ چھَنا مےٚ کورِ بجا؟ تُہۍ حظ خٲرٕے چھا؟ مےٚ اوس سُہ لٔڑکہٕ حظ زانان بہٕ اَصٕل پٲٹھۍ۔ تٔمِس گوٚو ترٛٮ۪ن ژورَن جایَن وٕنیُک تام جواب۔ ہے، بہٕ ہا چھُس وَنان، ژٕ تہِ نا کِہیٖنۍ، توتہِ پرٛژھ زِ مےٚ اَکہِ لَٹہِ۔ ژٕ کیٛاہ وَنان، مہد کاکا؟ سُہ ہا چھُکھ اوترٕ شراب چٮ۪وان چٮ۪وان روٚٹمُت۔ پَتہٕ اوسمُت نالہِ منٛز پیوٚمُت، ترٛیٚیو نفرو ووٚن گرٕ، ژےٚ بوٗزُتھ نا؟ ہے، کَتہِ بوٗزُم؟ ہے، ژٕ کَتہِ بوزٕ، ییٚلہِ نہٕ گرے درٛاوُکھ زانٛہہ؟ ہے، تاوَن ہا پیوٚو۔ ہے، سُہ ہا چھُ تمام نشہٕ کران۔ بہٕ ہا چھُس وَنان، ژٕ ٲسیا یہِ درخشن جان کھران؟ أمۍ کَتھ ژھٕنۍ ژےٚ تیٚلہِ کۄلے، اگر تٔمِس دِہاکھ یہِ رِشتہٕ؟ ہے، بہٕ چھُس دَپان، وۄنۍ کُس بُتھ ہاوَس؟ کم سے کم گژھِ نا مشورٕ کرُن۔ ہے، محمد سلطانہ ووٚننم، دوٚپُن، یہِ چھےٚ مےٚ کورِ بجا۔ ہے، ما گٔے مٔنٛزِم میٛانٮ۪ن پونٛسَن سۭتۍ صرف، کیٛاہ چھُکھ ژٕ کران؟ سیوٚد نہ ٲسۍزٮ۪ن لاگان، اَسہِ چھُ زمانہٕ آز خراب۔ ہے، سُہ ہا چھُ تیٚلہِ فراڈٕے درٛامُت۔ اَدٕ کیٛاہ چھُ؟ وۄنۍ کیٛاہ کَرٕ بہٕ، مہد کاکا؟ میون ہے مانکھ، یہِ رِشتہٕ مہٕ کر کینٛہہ، تَتہِ گژھِ یہِ کوٗر خراب۔ کیٛاہ فٲیدٕ چھُ یہِ رِشتہٕ کَرُن؟ وَلہٕ ژےٚ کھوٗجِتھ مےٚ وقتَس پٮ۪ٹھ أچھ۔ سُہ چھےٚ میٛٲنۍ کوٗر۔ السلام علیکم۔ وعلیکم السلام۔ وارٕ چھِو حظ خۄش پٲٹھۍ، چھِو حظ ٹھیٖک پٲٹھۍ؟ تُہۍ کیٛاہ حظ خۄجہِ صٲب، أژِو حظ۔ خۄجہِ صٲب بِہِو۔ محمد سلطانہ، مےٚ نہ ٲس نہٕ ژےٚ پٮ۪ٹھ یہِ اُمید۔ ژےٚ ووٚنِتھ یہِ درخشا چھِ میٛٲنۍ کوٗر تہِ، یُس چٲنۍ چھِ، تِژھ چھِ میٛٲنۍ تہِ۔ مگر ژےٚ کیٛاہ کوٚرُتھ یہِ؟ ژےٚ کَتھ گَرَس منٛز لاجِتھ سۄ؟ کیٛاہ وَنان یہِ غلام محی الدیٖنا؟ اہن، مےٚ بوٗز سُہ لٔڑکہٕ چھُ راتھ نالہِ منٛز تُلمُت، شراب اوسمُت۔ ہے، تٔمِس سان کر سا کَتھ، ہے۔ ہے، نہ، شرم تہِ چھےٚ نہٕ یِوان میٛٲنِس بَچَس سۄ کَتھ نہ حظ چھَنہٕ کینٛہہ۔ کیٛاہ چھُکھ ژٕ وَنان یہِ؟ ہے، تی بوٗز۔ میون بَچہٕ چیٚیہِ شراب؟ تی بوٗزُم، یَتھ بروسہٕ۔ چٲنۍ کوٗر چھا ٹھیٖک؟ سۄ چھِ آسان یہِ نیران کالج تہٕ اَتہِ آسان پارکَن پھیران۔ ہے۔ منٛدچھان تہِ چھُکھ نہٕ گژھان۔ انتہا حظ گوٚو۔ آرام سان، تہذیٖب سان کٔرِو کَتھ۔ تہذیٖب سان کیٛاہ؟ یہِ کِژھ کَتھ چھُکھ ژٕ وَنان؟ شراب؟ مےٚ آسہِ کوٗر أنٛدرٕ بوزان، لَتہِ کَر کَتھ۔ ہے، لَڑٲے مہ سا کٔرِو کِہیٖنۍ، اِنسان چھُنہٕ جان گژھان کینٛہہ۔ تۄہہِ ما چھُو کٲنٛسہِ کَن بٔرمٕتۍ؟ ہے، کَن کُس بَرِ ہے؟ ژٕ ہا چھُکھ اوسمُت ٹھَگٕے۔ اَکھ سیکنڈ، اَکھ سیکنڈ۔ ژٕ وَن تہٕ مےٚ، یُس یہِ نفر اوس، یہِ کیٛاہ اوس ییٚتہِ کَران؟ یُس یہِ یورٕ درٛاو۔ ہے، یہِ ہسا چھُ مےٚ ہمساے، یہِ اوس آمُت مےٚ نِش۔ مُبارکَس اوس آمُت۔ اچھا، أمۍ کیٛاہ ووٚننَے ژےٚ؟ أمی ما ووٚننَے ژےٚ یہِ؟ أمی ما ووٚننَے ژےٚ یہِ؟ وۄنۍ کیٛاہ چھُے ژےٚ اَتھ سۭتۍ؟ مےٚ کُس کیٛاہ وَنہِ؟ ہے، مےٚ ہسا ووٚن أمی، بہٕ چھُسَے وَنان، مےٚ ووٚن أمی۔ دوٚپنَم، أمۍ سٕنٛز کوٗر چھےٚ، سۄ چھےٚ آسان ییٚتہِ نیران کالج، تَتہِ چھِ پارکَن پھیران۔ اوہو، أمی ووٚن مےٚ۔ نَتہٕ اوسُس بہٕ رِشتہٕ کرنہٕ خٲطرٕ تیار۔ مےٚ کیٛاہ اوس نَتہٕ؟ دوٚپُن، سۄ چھےٚ کوٗر خراب۔ مےٚ دوٚپ، بہٕ لاگَن نہٕ نیٚچوٗ اَتھ تاونَس۔ ہے، مےٚ تہِ حظ ووٚن أمی، چون نیٚچوٗ چھُ شراب چٮ۪وان، نَتہٕ کَتہِ اوس مےٚ پَتہ؟ یا أمی ووٚن نا ژےٚ؟ اَہَن حظ، یی اوس آمُت وَننہِ۔ یہِ چھُ خطرناک نفر۔ مےٚ باسان، أمی ما تُلنو تۄہہِ فِتنہٕ۔ اَہَن سا، یہِ آسہِ پوٚزُے۔ صحیح کَتھ چھے۔ یا ییٚلہِ ژےٚ تہِ چھُنَے ووٚنمُت، تہٕ تیٚلہِ چھُ مےٚ باسان۔ یہِ کوٚت گوٚو؟ یہِ کوٚت گوٚو؟ یہِ کوٚت گوٚو؟ یُتھ چھا یہِ نفر؟ اَہَن حظ، یہِ آسہِ نہٕ پٔکِو، پٔکِو۔ یہِ رَٹون گۄڈٕ أتی۔ فِتنہٕ تہِ دیُت مےٚ تٔمِس۔ مےٚ وَنان، مٲہِد فِتنَل، وۄنۍ نِمَے بہٕ مَکاے وۄنۍ جورا ییٚتہِ کٔڑِتھ۔ ہے، بٔڑ مَکاے وۄنۍ۔ او مٲہِد فِتنَلا، أسۍ روز عادت ژَٹے گردن۔ پَکھ وۄنۍ۔ مےٚ کیٛاہ کوٚر ہَتھ خانہ کٔرِتھ بُجارٕ یہِ ژےٚ؟ میون کوٹ کوٚرتھا نا ژےٚ بدنام؟ میون بچہٕ کیٛازِ کوٚرتھا ژےٚ بدنام؟ مےٚ کیٛاہ کوٚر؟ ژےٚ کیٛازِ اوسُتھ ووٚنمُت أمِس چھُ شراب چٮ۪وان؟ ہے، کر حظ ژٕ پُلیٖسَس۔ ہے، گژھا، گژھا، معٲفی، معٲفی، وۄنۍ کَرٕ نہٕ زانٛہہ یِژھ غلطی، وۄنۍ کَرٕ نہٕ زانٛہہ۔ بوز یُکُن، بوز یُکُن۔ تقصوٗر کوٚروٕ۔ آز ترٛاوَتھ وۄنۍ یَلہٕ، مگر آیَنٛدٕ تھٲیزِ یہِ خیال، یِنہٕ کٲنٛسہِ اَزر مُنافَقت کَران۔ کیٛاہ حظ ترٛاوُن یَلہٕ؟ نہ ترٛاوُن وۄنۍ، آز گٔیَس معٲفی۔ بیٚیہِ آز رَٹناوو ژھوٚٹۍ۔ ہے، معٲفی، بہٕ کَرٕ نہٕ۔ نیر، نیر وٕنکیٚنَس۔ نیر وٕنکیٚنَس۔ ہے۔ اوے، اوے۔ واے میٛانہِ خۄدایو، کمبرا پھٕٹرووہم۔ أمِس خۄجَس پیوٚو تاوَن۔ أمۍ ٲسۍ زَن پھمبَس دوٗنان، وۄنۍ ما بیٚہنو کمبر۔ وۄنۍ یی مےٚ پانٛژِ شیٚیہِ ریٚتۍ ہوش۔ آے میٛانہِ خۄدایو، واے وٲے۔ مگر یِمَن چھُ پَے، اَمہِ چوبو سۭتۍ گژھِ نا میٛٲنۍ فِتنہٕ کَم۔ مےٚ وَنان مٔہۍ فِتنَس بیٚیہِ فان کَرَکھ وۄنۍ۔ مےٚ باسان دۄن ژورَن رٮ۪تَن روزے بہٕ انڈر گراوُنڈ، یوٚتام یَتھ کمرَس تہِ یی پورٮ۪ر۔ آ، وَتھ پانہ۔ آے، آے، یِمَن تہِ واگو اَکھ فان۔ مدیٖن صٲب۔ اَہَن حظ۔ مےٚ گٔے تۄہہِ سۭتۍ تیز کلٲمی، تَمہِ خٲطرٕ دیٖزیو تُہۍ معٲفی۔ کینٛہہ نہ حظ چھُنہٕ، سانہِ طرفہٕ تہِ گٔے۔ رِشتہٕ چھُ برقرار تِتھَے پٲٹھۍ، مگر بچن واتنٲیزیو نہٕ یہِ خبر کِہیٖنۍ، تِمن گژھِ نہٕ پَے لَگٕنۍ کینٛہہ اَسہِ گوٚو یوٗتاہ۔ پٔکِو حظ أنٛدرٕ کَنٮ۪ن کَرو کَتھ۔ ؤلِو، ؤلِو، وۄنۍ کَرو أنٛدرٕ کَنہِ کَتھ۔ یا تۄہہِ چھُو ہمساے؟ آ، تیٚلہِ آسَکھ ژٕ بَڑٕ اَصٕل پٲٹھۍ ہے، زانان۔ بَڑٕ اَصٕل پٲٹھۍ چھَس زانان۔ سۄ بٔچی نیران سانے آنٛگنہٕ کِنۍ کالیج۔ اَصٕل رٕژ لٔڑکی۔ تٔمِس واتہِ طوٗفان بِچارِ وٕنی۔ اَصٕل، تُہۍ یِیِو حظ پانہٕ، تُہۍ دِیِو حظ نظر۔ ہے، کیٛاہ پانہٕ یِمہٕ بہٕ؟ مےٚ تسلی گٔے وۄنۍ۔ نہ، نہ، اگر مےٚ کُنہِ جایہِ خطا کانٛہہ آسہِ یا کینٛہہ آسہِ، تُہۍ دِیِو حظ مےٚ انعام۔ تُہۍ تہِ نہ کِہیٖنۍ، توتہِ پرٛژھزے مےٚ اَکہِ لَٹہِ۔ ژٕ کیٛاہ وَنان، مَہ کَر۔ ہے، سُہ ہا چھُ اوترٕ شراب چٮ۪وان چٮ۪وان روٚٹمُت، سُہ چھُ نالہِ منٛز پیوٚمُت۔ أتی چھِ ژےٚ ٹوٗپۍ والٕنۍ شراب۔ ہے، کیٛاہ وَنان، اوترٕ چھُ آ، یِتھَے پٲٹھۍ۔